السلام علیکم ورحمۃ اللہ۔ اسہِ چھِ اُمید زِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ تہٕ اصل پٲٹھۍ۔ آز چھِ اسہِ تُہنٛدِ باپتھ أنمٕژ اکھ نٔو کارٹوٗن سٹوری، یتھ زن ناو چھُ کوٗر، یعنی زٮ۪نہٕ گرِ پٮ۪ٹھے برابر مرنہٕ کِس دمس تام کیٛاہ چھِ أکِس کورِ سٕنٛز زندگی آسان تہٕ تٔمِس سۭتۍ کیٛاہ چھُ سپدان۔ یہِ دٔلیٖل چھِ واریاہ مزٕدار۔ اسہِ چھِ اُمید زِ تُہۍ وٕچھِو سٲری ییٚمِکۍ ایپِسوڈ تہٕ بیٚیہِ ؤنِو لاسٹس ویٖڈیو وٕچھِتھ کمنٹس منٛز کہِ تۄہہِ کِژھ باسیوٕ یہِ دٔلیٖل۔ چلو، أسۍ کرو ویٖڈیو شروٗع، دِیِو اِجازت۔ دوٚپمو حظ بٲے جان، نہ حظ تُہۍ کتہِ حظ، تَلہٕ حظ جلدی پہمتھ یِیِو۔ أمِس تُہنٛزِ خاندارنہِ دیٖدی جانس حظ چھِ آز ڈیلیوری۔ نہ حظ بٲے جان، تۄہہِ صُبحٲے تھایو ؤنِتھ زِ جلدی ییٖزیو، تۄہہِ کیٛازِ لوٚگوُ یوٗتاہ ٹایم؟ تَلہٕ حظ وۄنۍ یِیِو مہربٲنی کٔرِتھ جلدی پہمتھ۔ ییٚمِس حظ، أسۍ حظ آے ییٚکیٛاہ ہسپتال، مگر وۄنۍ حظ دوٚپ أسۍ کرو گۄڈٕ تۄہہِ فون۔ یِم حظ چھِ ونان ییٚتہِ حظ چھِ ساینٕچ ضروٗرت، امہِ موٗجوٗب ییٖتو مہربٲنی کٔرِتھ وۄنۍ جلدی پہمتھ۔ نہ حظ چھِو کتہِ تُہۍ، تۄہہِ کیٛازِ لوٚگوُ یوٗتاہ ٹایم؟ تۄہہِ ٲسوٕ نا پَے آز چھِ تُہنٛزِ خاندارنہِ ڈیلیوری؟ ہَے دوٚپمَے، نَے ڈیلیوری تٔمِس تہٕ مےٚ کیٛاہ کَرُن اَتہِ؟ اَہنی، ژٕ ہٮ۪کَکھ نا ساین کٔرِتھ اَتھَس؟ موج چھِ میٛٲنۍ، سۄ ہیٚکہِ نا اَتھَس ساین کٔرِتھ؟ مےٚ وَنتَم، نَے بہٕ ہے آوُر، مےٚ میٖٹِنٛگ چَلان آفِسَس منٛز، بہٕ کیٛاہ یہِ ترٛٲوِتھ یِما اور؟ نَے تٔمِس کیٛاہ چھُ اَتھَس کَرُن؟ سۄ ہیٚکہِ نا پانہٕ سنٛبھٲلِتھ؟ نَے تٔمِس نَے گژھِ کینٛہہ۔ سۄ نَے چھَنہٕ گۄڈٕنِچ زنان یۄس کٲنٛسہِ بَچَس دی جنم، بوٗزتھا؟ بہٕ ہا یِمہٕ أکہِ وٕنی اوٗرۍ، مہ ہےٚ ٹٮ۪نشن۔ یہِ وَنتَم گۄڈٕ، کوٗر زاے سا کِنہٕ نیٚچوٗ زاوُس؟ وۄنۍ گوٚژھ اللہ تعالیٰ رحمٕے کَرُن۔ یِنہٕ ہے کوٗر زیٚیہِ، ناو ہے منٛدچھایہِ سۄ سون سٲلِم۔ بوٗزتھے، تٔمِس ہے ؤنۍ زِ گۄڈٕ ڈاکٹرس، دٔپۍزٮ۪س، أمِس کیٛاہ زاو؟ اگر ہے أمِس کوٗر ٲسٕے نا یٔڈ منٛز، تیٚلہِ ہے ژھٕننٲیزِون مٲرِتھ سۄ یٔڈ منٛزٕے، بوٗزوا؟ اَسہِ نَے چھَنہٕ کوٗر ضوٚرَتھ بِلکُل تہِ کِہیٖنۍ۔ واے میٛانہِ خۄدا صٲبا، یِم معاشرٕکۍ لُکھ تہٕ یِہٕنٛز سونٛچ، یِم چھِ أکِس مستوٗرات تہِ کورِ وٕچھان حقیٖر نظرو سۭتۍ۔ نِچہِ نظرِ سۭتۍ چھِ یِم وٕچھان یِمن کورٮ۪ن۔ واے میٛانہِ خۄدایا، سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس آسہٕ کورے یوت۔ نہ تِمو وٕچھ، تِمو کیُتھ درجہٕ دیُت کورٮ۪ن، مگر یِم سمجھن نہٕ یِم جٲہِل لُکھ زٕہٕنۍ تہِ۔ پٔرۍ پٔرۍ چھِ یِم آسان تَمہِ پَتہٕ تہِ اَن پَڑٕے، أچھَن منٛز چھُکھ نہٕ گاشی آسان۔ واے میٛانہِ خۄدا صٲبا، بہٕ چھَس دَپان، اگر أمِس سانہِ چھوٹی، اگر أمِس کوٗر زایہِ تہٕ پَتہٕ کیٛاہ کَرو؟ نہ میون نیٚچوٗ، سُہ چھُنہٕ گۄڈٕ سَمجھنٕے۔ بہٕ چھَس دَپان، سُہ تہِ چھُ أکِس ماجے زامُت، بہٕ چھَس تٔمِس موج، مگر سُہ چھُنہٕ سَمجھٲنی زِ اَکھ مستوٗرات، اَکھ کوٗر کیٛاہ چھِ آسان، رحمت چھِ یہِ آسان اللہ تعالیٰ سٕنٛز۔ واے میٛانہِ خۄدا صٲبا، وۄنۍ کٔرۍزِ پننُے رحم، وۄنۍ پٔشراوٕے ژےٚ اَسہِ، میٛانہِ خۄدا صٲبا، وۄنۍ کٔرۍزِ پننُے رحم۔ اہنی موجے، مےٚ وَنتَمٕے کیٛاہ زاوُس؟ اہنی، یہِ مُبارک تھاے ژٕ گۄڈٕ سایڈس، مےٚ نہ حظ چھُے اَتھ مُبارکس سۭتۍ وٕنکٮ۪س کٕہٕنۍ تہِ واسطہٕ۔ مےٚ وَنتَمٕے گۄڈٕ، کوٗرٕے زاو سا کِنہٕ نیٚچوٗ زاوُس؟ ژےٚ چھے نَے پَے، ژےٚ موجی پَے چھے میٛٲنۍ، مےٚ نہ حظ چھے یہِ لڑکی کھسان پسنٛد بِلکُل تہِ کِہیٖنۍ۔ یہِ لڑکی نَے چھَنہٕ آسان کِہیٖنۍ تہِ۔ أمِس حظ چھِ بس خانٛدرس تام لگان لاگتھٕے یوت، بیٚیہِ نَے چھُس لگان کِہیٖنۍ تہِ۔ یہِ حظ چھِ بس پونٛسَے یوت کھیٛاناوان، ضایع حظ چھِ تِم پونٛسہٕ تہِ گژھان تہٕ وق سون تہِ گژھان أمِس لڑکی پٮ۪ٹھ ضایع۔ یہِ نہ حظ چھَنہٕ آسان کِہیٖنۍ تہِ۔ تے کوٗر زایہِ سا کِنہٕ نیٚچوٕے زاس؟ تے موجے کیٛاہ زاس؟ گوٚبرا، لٔج یا پنٕنۍ ماج بلاے۔ نہ گوٚبرا، ژٕ تہِ کٔمِس چھُکھ زامُت؟ ژٕ تہِ مے چھُکھ زامُت۔ بہٕ چھَس نہ اکھ مستوٗرات، بہٕ ٲسٕس نہ اکھ کوٗر۔ نہ گوٚبرا، یِم کم کلام چھُکھ ژٕ کران؟ مےٚ چھَم پَے زِ ژےٚ چھے نہٕ لڑکی کھسان پسنٛد کِہیٖنۍ، مگر ژےٚ پانس اکھ بیٚنہِ چھے۔ بہٕ چھَسے موج، أسۍ کیٛاہ چھِ تیٚلہِ؟ نو اگر نہٕ أسۍ آسہٕ ہاو تہٕ ژٕ تہِ کتہِ آسہٕ ہکھ؟ نو ونان کم کلام چھُکھ ژٕ؟ نو اللہ تعالیٰ کَرِنے رحم۔ نو تٔمِس ہاو زاے کوٗر، شُکُر اللہ تعالیٰ ہس کُن، کوٗر ہاو زایس۔ بوزتھا، ژٕ ہاو گوٚژھُکھ خۄش گژھُن، مگر ژٕ وٕچھ ژٕ کم پھکلد کلام چھُکھ کران۔ اللہ تعالیٰ دِنَے ہدایت، بوزتھا۔ اچھا، تہٕ گوٚو أمِس چھِ زامٕژ کوٗر۔ سٲنۍسٕے قٕسمتس ٲسا وۄنۍ یہِ کوٗر لیکھِتھ؟ ملکہِ جہانس چھِ بچہِ گژھان پٲدٕ، تِمن چھِ اولاد زٮ۪وان، لڑکہٕ زٮ۪وان۔ نہ یہِ کوٗر سا سٲنۍسٕے نصیٖبس منٛز وۄنۍ۔ مےٚ باسان، أمِس چھُ سُلہِ گرِ کانٛہہ سکیٖما ژھٕنٕنۍ کٔرِتھ۔ نتہٕ ژھٕنناوَن بہٕ ییٚتھۍ ہسپتالس منٛز یہِ بدلٲیِتھ کٲنٛسہِ بچس سۭتۍ، تہٕ نتہٕ ژھٕنن کُنہِ جایہِ دٔریاوس وِرٕ۔ نہ، مےٚ چھنہٕ یہِ کوٗر ضوٚرتھ بِلکُل تہِ کِہیٖنۍ۔ دوٚپمو حض، بوٗزِو حض یِکُن۔ یِنہٕ حض أمِس میانہِ خانٛدارنہِ کتن لگِوٕ پَے زِ أمِس ٲس کوٗر زامٕژ، سۄ ٲس زِندٕ، دٔپۍزیوس حض، سۄ حض ٲس أمِس مٔرمٕژ کوٗر، بوٗزتھا؟ یِنہٕ حض نٮ۪بر نیرِوٕ کتھ زِ أمِس ٲس کوٗر تہٕ سۄ ٲس زِندٕ، دٔپۍزٮ۪س، سۄ ٲس واریاہ زیادٕ کمزور۔ ڈاکٹرو دوٚپ، أسۍ ہٮ۪کون دۄیو منٛز اَکوے بچٲیِتھ، تہٕ سۄ بچٲو اَسہِ موج۔ بوٗزتھا حض؟ بوٗزتھا؟ یِنہٕ حض أمِس میانہِ خانٛدارنہِ یا کٲنٛسہِ لگِوٕ پَے، بوٗزتھا؟ بہٕ چھُسو دۄنوٕنی ماجہِ کورٮ۪ن تھاوان ؤنِتھ، نتہٕ گٔژھِو میانہِ اَتھٕ سۭتۍ خبر کیٛاہ شر، بوٗزوٕ؟ یِنہٕ کٲنٛسہِ ؤنِو زِ أمِس ٲس کوٗر زامٕژ، سۄ ٲس زِندٕ، بوٗزوا؟ نہ حض تہٕ بٲے جان، کیٛاہ چھُو تُہۍ وَنان؟ سُہ حض خۄدایَس حوالہٕ، وارٕ کارٕ زِندٕ چھِ، تٔمِس کیٛاہ گوٚو؟ نہ، افسوس، افسوس، بٲے جان، یہِ مہ حض کٔرِو، یہِ حض گژھِ غلط۔ یہِ حض گژھِ غلط، بہٕ حض چھَس زانان أکِس کورِ ہٕنٛز قدر۔ نہ حض، اَسہِ کورٮ۪ن حض چھِ گژھان وُمرِ یی، بٲے جان، یہِ کیٛاہ چھُو تُہۍ وَنان؟ ہا، نہ حض، کوٚت نیٖوُن یہِ کوٗر، دیٖوُن حض واپس۔ یہِ حض چھُو گۄناہ، اللہ تعالیٰ حض چھُ بٲے جان وٕچھان، وَنان کیٛاہ چھُو تُہۍ؟ یہِ حض چھُو گۄناہ، مہ حض کٔرِو أمِس لۄکچہِ معصوٗم بٔچی سۭتۍ یہِ۔ اللہ تعالیٰ حض چھُ وٕچھان۔ نہ حض، یہِ تہِ حض چھُ کٲنٛسہِ ہُنٛد زُو تہٕ جان۔ أمِس تہِ حض پَنٕنۍ موج۔ نہ حض، کیٛازِ کٔرِوُن چھَنہٕ تٔمِس نِش؟ یہِ حض چھُو گۄناہ، یہِ حض چھُو گۄناہ۔ نہ بٲے جان، بٲے جان، ژٕ زاوُکھ نا أکِس ماجہِ، وَنان کیٛاہ چھُکھ؟ کوٗر زٮ۪وٮ۪م سٲنِس گَرَس منٛز۔ بہٕ دِما یہِ گژھنہٕ؟ مےٚ پیٚتَن قتل کَرُن أمِس بٔچی ہُنٛد، مگر اَز ژھٕنَن بہٕ یَتھ یہِ تالابَس منٛز۔ میٛٲنِس گَرَس منٛز زٮ۪ویا کوٗر، سُہ چھُنہٕ ووٚتھمُتُے زِ میٛٲنِس گَرَس منٛز کیٛاہ زٮ۪وِ کوٗر۔ اَز ژھٕنَن بہٕ یَتھ تالابَس منٛز یہِ کوٗر۔ مےٚ چھَم نہٕ ضوٚرَتھ بِلکُل تہِ کِہیٖنۍ یہِ کوٗر۔ السلام علیکم۔ مےٚ چھِ اُمید زِ تۄہہِ آسِوٕ یہِ ایپِسوڈ آمُت پسنٛد۔ بیٚیہِ ؤنۍزیو سٲری زِ تۄہہِ کیُتھ باسیووٕ یہِ ایپِسوڈ، تاکہِ أسۍ بناوو بیٛاکھ ایپِسوڈ جلد از جلد۔ ییٖژاہ تُہۍ اورٕ کمنٹ کٔرِو، ؤنِو یہِ کوٗتاہ اصٕل بنیو، تہٕ تَمے حساب بناوو أسۍ جلدی ویٖڈیو۔ بوٗزوا؟ تھٲیِو پنُن خیال، دِیِو اَسہِ اِجازت، أسۍ مِلو بیٚیہِ اِنشاءاللہ۔ اللہ حافظ۔